آز صبحٲے آو مےٚ نِش لڑکہٕ، لڑکہٕ کیٛاہ مرد، آز صبحٲے۔ تٔمِس اوس عمرہ کرنہِ گژھُن، سُہ آو، تٔمِس اوس واریاہ کینٛہہ بیان کرُن، تتھ منٛز ووٚن تٔمۍ یہِ تہِ کہِ مےٚ حظ گٔے جناب رسول، مےٚ حظ گٔے زیارت۔ اَتھ زیارتس منٛز ووتُس بہٕ مدینہ شریف۔ مدینہ شریفس آو مےٚ وننہٕ، ژےٚ سا چھُ أنٛدرٕ بُلاوان۔ ژاس بہٕ اندر، روضہ اقدسس منٛز آیس پانہٕ جناب رسول اکرم صلی اللہ علیہ وسلم۔ حضرت ییٚلہِ بہٕ سپدیو، بہٕ اوسُس نزدیٖک حٲضِر، حضرت درٛاے نٮ۪بر۔ اور نٮ۪بر ییٚلہِ درٛاے تہٕ حضور ٲسۍ واریاہ زیادٕ پریشان۔ مےٚ کوٚر عرض، حضرت، تُہۍ کیٛازِ چھِو پریشان؟ فرموو، کٲشِر لڑکن تہٕ لڑکین ہُنٛد حال بوٗزِتھ چھُس بہٕ غمناک۔ اور یہِ فرمووُکھ تہٕ لوگُکھ وَدُن۔ یہِ چھُ مےٚ لڑکہٕ وَنان آز صُبحٲے۔ پتہٕ فرمووُکھ، کُنہِ پٮ۪ٹھ واتنٲیِو کٲشِر لڑکن تہٕ لڑکین تام یہِ پیغام کہِ پنُن پان سُدھٲرِو۔ میرے بھائیو،